واریہ کال گو اس ارداشت کران اچھن ہیلتھ سینٹر نمن دہن گامن من تقریباً کن جائے یہ زن ونکس زیادہ مجبوری اس زن بمار داری ونکس زیادہ یہ ہکان کن جائے وات اہم ٹائم پہ یپر اگر معمولی معمولی کنس تف انجیکشن کرن وول چھ بنان کن جائے یل زن وچھو ماجن بین کن اللہ تعالیٰ سند فضل ست کتان خدائی زندگی تم یل کہ زن سری نگر ہاں وات نیت سہ تو یا تو وکر پیوان گھن مگر تک ارینجمنٹ تیوتہ کی یوتہ اس سری نگر ملان یپر کن تھی وچان ٹریفک تیس پکان کی زن پریویٹ ٹریفک واحد جائن پکان یا گورمنٹ بس پکان اس پریویٹ نس گورمنٹ بس پکان تو اس گرا گاندربل نین وہ ساتن غربت زیادہ آئی وہ ہاں تور تہن کھین گاڑی ون اگر گاڑی من بھر سہ نیران تانو نیران پیشنٹ سہ سڑک تہران اس نا کان گورمنٹ کان پرسان کران یپ ووٹ یم ساتن ضرورت آن تمہ سات یہ نین تمہ پتہ آسان ناظرین تہ وچھو زِ ٹاکن واری علاقس مز ہیلتھ سینٹر نہ آسنہ سۭتۍ کم مسلہٕ چھِ اتہِ کٮ۪ن لُکن ژالٕنۍ پیوان بہٕ چھس تۄہہِ سارنٕے گُزٲرِش کران تُہۍ کٔرِو چیف میڈیکل آفسر گاندربل سٕنٛدِس فون نمبر 2410033 پٮ۪ٹھ فون تہٕ بنٲیِو تِمن پٮ۪ٹھ دباو تاکہِ تِم کرن ٹاکن واری علاقس مز جلد از جلد اکھ ہیلتھ سینٹر قٲیم کشمیر انہٲڑ خٲطرٕ چھس بہٕ ٹاکن واری گاندربل پٮ۪ٹھ افروزا مہد